السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ أکِس لیڈی متعلق کتھ، یُس تُہۍ سکرینس پٮ۪ٹھ ٲسِو وٕچھان۔ دوستو، یہِ چھِ پُلوامہِ اندر روزان، یہِ چھِ اکھ سِکھ لیڈی، تہٕ أہنٛدۍ گرِکۍ چھِ واریاہ زیادٕ پریشان گٔمٕتۍ، کیونکہ أمِس چھِ لِور ٹرانسپلانٹ کرُن، أمِس چھِ 40 لچھ رۄپیہِ لگان۔ تہٕ وۄنۍ چھِ یِمو پوٗرٕ کٔشیٖرِ ہٕنٛدِ عوامس کٔرمٕژ گُزٲرِش، مہربٲنی کٔرِتھ کٔرِو سا اَسہِ مدد۔ دوستو، وۄنۍ چھُسو بہٕ تۄہہِ رِکویسٹ کران، مہربٲنی کٔرِتھ اکاؤنٹ نمبر ٲسِو سکرینس پٮ۪ٹھ وٕچھان، یِمن کٔرۍزیو ضروٗر مدد۔ وۄنۍ اگر نہٕ تُہۍ یِمن مدد ہیٚکِو کٔرِتھ، ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ تُہنٛدِ تھرٛوٗ ہیٚکہِ یِمن بیٚیہِ کانٛہہ مدد کٔرِتھ۔ یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس اپڈیٹس متعلق کتھ، یُس زن شُپین پٮ۪ٹھ چھُ برونٛٹھ کُن یِوان۔ تُہۍ سکرینس پٮ۪ٹھ ٲسِو وٕچھان ترٛےٚ لڑکہٕ، یِم چھِ آمٕتۍ آز اریسٹ کرنہٕ شُپین اندر۔ دوستو، یِم چھِ ٲسمٕتۍ چرس سپلاے کران۔ یِمو منٛز چھُ اکھ نفر اوسمُت، وننہٕ چھُ یِوان کہِ سُہ چھُ اوسمُت، أمۍ چھُ کینٛہہ ؤری برونٛٹھ الیکشن تہِ لوٚڑمُت، لیکن آز چھُ سُہ یِمنٕے سۭتۍ اوسمُت مُلوث تہٕ سُہ تہِ چھُ اوسمُت یہِ چرس باپار کران۔ دوستو، فی الحال چھِ یِم پُلیٖسن کٔرمٕتۍ اریسٹ، تہٕ سوٗنٛچِو پانے کہِ سانہِ کٔشیٖرِ منٛز کٕم کٕم واقعہ چھِ آز پیش یِوان۔ یِمن سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، کمنٹ باکسس منٛز ؤنۍزیو ضروٗری، ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام دِیِو اجازت، اللہ حافظ۔